میرے پریہ شکشارتھی بلوو، آج ہم نے پڑھنا ہے نویں جماعت کے کٲشِر کتاب، جس کا آج موضوع ہمیں چل رہا ہے کینٛہہ کٲشِر تلمیح۔ اس کے آج سوال جواب لکھنے ہیں۔ مجھے پوری امید ہے کہ آپ دھیان پوروک سنیں گے، یاد رکھیں گے، اور بعد میں میں ان کو نوٹس آپ کو بھیجوں گا تاکہ آپ لکھ سکتے ہیں۔ مضموٗن چھُ کینٛہہ کٲشِر تلمیح۔ اَمیُک سوال نمبر 1 چھُ، آگر بٹٕنۍ گاو کیٛازِ ٲس گرٕ پتہٕ گرٕ پھیران؟ اَمیُک جواب چھُ، آگر بٹ اوس اکھ آلژھۍ تہٕ شِکس لد۔ آلُژ گوٚو، ییٚمِس کانٛہہ کٲم کرنُک غرضا چھُنہٕ آسان کِہیٖنۍ، بیٚہوال چھُ آسان، تہٕ شِکس لد گوٚو غُربت تہِ ٲسٕس۔ یہِ اوس نہٕ پننہِ گٲو باپتھ زانٛہہ تہِ کاسہٕ لووا یا کوٚم سیرا اَنان۔ کوٚم گوٚو پوے، یَتھ أسۍ وَنان چھِ، چاروایَن أسۍ دِوان چھِ۔ اَوٕ کِنۍ ٲس أمۍ سٕنٛز گاو نفژٕ دادِ گرٕ پتہٕ گرٕ پھیران تہٕ نفس پالان۔ سوال نمبر 2 چھُ، تلمیح کتھ چھِ وَنان؟ تلمیح کتھ چھِ وَنان؟ اَمیُک جواب چھُ اَسہِ، تلمیح چھُ عربی لفظ، ییٚمیُک معنی چھُ تٔلۍ ٹٲرۍ وُچھُن۔ وۄنۍ گوٚو، ادبی اصطلاحن منٛز چھِ تلمیح کُنہِ واقعٕچ یا دٔلیٖلہِ ہٕنٛز مۄختصر لفظن منٛز باوتھ کرنس ونان۔ کُنہِ پرٛٲنِس قٕصس یا واقعس کُن یِمو لفظو سۭتۍ اِشارٕ کرنہٕ یِیہِ، تَمے چھِ تلمیح بنان۔ مثلاً، آگر بٹٕنۍ گاو، شینکرٕنۍ مغٕز، مایا رامٕنۍ نۄش بیترِ۔ سوال نمبر چھُ 3۔ سلام شاہ کُس اوس تہٕ تٔمۍ کُس سۄچھ کوٚر لوٗکن؟ اَمیُک جواب چھُ، پرتاپ سنگھنِس دورِ حکوٗمتس منٛز اوس بریندر ناتھ کول مشیر تہٕ سلام شاہ نقشبندی تحصیلدار۔ گۄڈٕنِکِس جنگِ عظیٖم کِس اثرس، جنگ عظیٖم گوٚو مُلکٲیی جنگ، عالمگیٖر جنگ أسۍ وَنان، تَتھ چھِ وَنان جنگ عظیٖم۔ جنگ عظیٖم کِس اثرس منٛز ییٚلہِ کٔشیٖرِ منٛز درٛاگ ہیوٚتُن وۄتھُن، درٛاگ گوٚو ییٚلہِ کھٮ۪ن چٮ۪ن ریٖز آسن نہٕ مہیا کینٛہہ، یِم گژھن یِم آسنٕے نہٕ بازرَن منٛز موٲثِر، تہٕ کھٮ۪نہٕ خٲطرٕ بَنہِ نہٕ لوٗکَن چیٖز، چٮ۪نہٕ خٲطرٕ بَنہِ نہٕ ترٛیش۔ اَتھ چھِ وَنان درٛاگ، ییٚلہِ کھٮ۪ن چٮ۪ن چیٖز ختم گژھن، کم گژھن۔ غلہٕ دارو دبوو غلہٕ۔ غلہٕ دار گٔے تِمہٕ، یِمن نِش یِم دانہِ، توٚمُل، دالہٕ، یِم تہِ کھٮ۪نہٕ چیٖز، یِمن نِش واریاہ موٲفِق آسان چھُ۔ تِمو کوٚر یہِ بنٛد، تِمو ترٛوو نہٕ بازرَس منٛز کینٛہہ کہِ اَتھ ما کٕنَن پَتہٕ بَڑِ، واریاہ واریاہ رۄپیہِ رَٹَن، واریاہ قۭمَتھ کَرَن زیادٕ، تیٚلہِ چھُ یِوان یہِ غلہٕ دَباونہٕ۔ سلام شاہ نقشبندی، یَس آیہِ بادشاہ ہٕنٛدِ طرفہٕ، سلام شاہ نقشبندی یَس آیہِ بادشاہ سٕنٛدِ طرفہٕ خصوٗصی اختیار دِنہٕ۔ أمِس آیہِ خصوٗصی اختیار، خاص خاص میٖج أمِس، یہِ ہسا یہِ، اختیارات کہِ تٔمۍ کوٚر غلہٕ دارن قٲض تہٕ قٲض گوٚو، مطلب، تٔمۍ کوٚر سٮ۪ٹھاہ تِمن روب داب، تٔمۍ کوٚر سٮ۪ٹھاہ تِمن، پریشر بڑوونکھ، یَتھ انگریزی منٛز وَنان پریشر کوٚرنکھ، قانوٗن لگٲونکھ، یہِ غلہٕ کٔرِو سا نٮ۪بر، تاکہِ لوٗکھ گٔے تنگ، درٛاگ ووٚتھ۔ تہٕ تِم گٔیہِ پنُن غلہٕ، تِم گٔے پنُن غلہٕ، یہِ چھُ ییٚتٮ۪تھ غلہٕ، بازر کڑنس پٮ۪ٹھ مجبوٗر۔ تِم کٔرۍ تِم تیوٗت مجبوٗر، یُتھ یِمو سٹورس منٛز اوسُکھ تھوٚومُت، بنٛد کوٚرمُت یہِ غلہٕ، یہِ دانہِ، توٚمُل، کھٮ۪ن چٮ۪ن چیٖز، یِم ٲس، یہِ ہسا یہِ تِلہٕ گۄگُل، یِتھی یِتھی چیٖز ٲسۍ برٛونٛہہ کالہِ زیادٕ پَہنَس آسان، تہٕ یِم گٔے مجبوٗر بازرَس منٛز کَڑنہٕ خٲطرٕ۔ لُکھ بچے درٛاگہٕ نِش تہٕ سلام شاہ گوٚو مشہوٗر۔ تہٕ تٔتھۍ چھِ وَنان سلام شاہ کیٛازِ گوٚو مشہوٗر؟ ییٚلہِ لوٗکَن ووت کھٮ۪ن چٮ۪نٕکۍ چیٖز وٲتِکھ، غلہٕ آو سورُے بازرَس منٛز اَننہٕ تہٕ پَتہٕ گوٚو یہِ سلام شاہ مشہوٗر۔ یِم ؤنۍ مےٚ تۄہہِ سوال ترٛےٚ، اَمیُک آرام سان تُلُن جواب، یہِ چھُ لیکھُن کاپی پٮ۪ٹھ نوٹ کَرُن، بہٕ ترٛاوٕ تۄہہِ نوٹ تہِ۔ تہٕ پگاہ گوٚو اَمہِ برٛونٛہہ کُن پَکُن۔ باقٕے گوٚو وَسَلام، دھنیواد۔